نوٲزِش کٔرٕتھ پٔزۍ پٲٹھۍ، اَتھ چھُنہٕ سٮ۪ٹھاہ کینٛہہ۔ تہٕ اَمہِ پَتہٕ چھُ گُزٲرِش یِوان پیٖر اعجاز صٲبَس، یِم کَرن پَنُن کلام پیش۔ بٲے بنتی سند کوٚت گٔے، وَنو کَس کٔمۍ نیوٗ یہِ قرار؟ بنو یُتھ أسۍ اکھ أکۍ سٕنٛدۍ، تِتھی امکان پیدا کر۔ ؤلِو پیٖر اعجاز صٲب، أسۍ چھِ ییٚتٮ۪تھ بیٚیہِ یاد دہانی کران اکھ ڈسٹرکٹ کلچرل سوسایٹی ہٕنٛدِ اہتمامہٕ ییٚتہِ یہِ محفل مشاعرٕ سپدان، یُس زن چلان چھُ وٕنکیٚس روان دوان۔ تہٕ پیٖر اعجاز صٲب، بسم اللہ۔ نحمده ونصلي ونسلم على رسوله الكريم۔ بسم الله الرحمن الرحيم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جناب، گۄڈٕ پاو بہٕ ژٮ۪تَس تۄہہِ، اَسہِ چھُ مُبارک دِلشاد صٲبُن، یِمَن اوترٕ آیہِ کہِ نوازنہٕ سۭتۍ حظ، ایوارڈ اوس، کیٛاہ اوس؟ تہٕ تِمَن چھُ مُبارک اَسہِ سارنٕے۔ یہِ چھُ اَسے مُبارک۔ یہِ چھُ اَسے مُبارک، یہِ چھُ پنٛنِس کلچرَس مُبارک۔ یعنی سٲنۍ چھِ یِم خاص رُکُن ییٚتہِ۔ تہٕ یہِ پوٚرمُت تۄہہِ ژٮ۪تَس۔ تہٕ بیٚیہِ اَکہِ لَٹہِ مُبارک نماز۔ تہٕ پیش کلام۔ بیٚیہِ چھُ جناب تُہُنٛد تہِ ویلکم، یِم ٲسۍ آمٕتۍ مہمان یور، یِہُنٛد تہِ خوش آمدید۔ بیٚیہِ چھُ مۄختہٕ چٲنۍ لب چھِ نوٗرِ رۄخسٲری۔ مۄختہٕ چٲنۍ لب چھِ نوٗرِ رۄخسٲری۔ چھُس پیاران عالمس چھم انتظٲری۔ مۄختہٕ چٲنۍ لب چھِ نوٗرِ رۄخسٲری۔ چھُس پیاران عالمس چھم انتظٲری۔ سروندے پادن کرُم بیدٲری۔ سروندے پادن کرُم بیدٲری۔ چھُس پیاران عالمس چھم انتظٲری۔ بدنہِ نازنیٖنس چھِ مُشکہِ عنبر جٲری۔ بدنہِ نازنیٖنس چھِ مُشکہِ عنبر جٲری۔ چانہِ اَکہِ مُشکہِ سۭتۍ بلنم دٲدۍ سٲری۔ بدنہِ نازنیٖنس چھِ مُشکہِ عنبر جٲری۔ چانہِ اَکہِ مُشکہِ سۭتۍ بلنم دٲدۍ سٲری۔ اکھ شبا اِکنا سال ژٕ یپٲری۔ اکھ شبا اِکنا سال ژٕ یپٲری۔ چھُس پیاران عالمس چھم انتظٲری۔ نظر چٲنۍ مُدا چھم بوزتم زٲری۔ نظر چٲنۍ مُدا چھم بوزتم زٲری۔ باوُمید ژٕے کُن چھُس آس چھم وۄمیدوٲری۔ باوُمید ژٕے کُن آس چھم وۄمیدوٲری۔ نظر چٲنۍ مُدا چھم بوزتم زٲری۔ باوُمید ژٕے کُن آس چھم وۄمیدوٲری۔ روزِ محشر کٔرۍزیوم غم گُسٲری۔ چھُس پیاران عالمس چھم انتظٲری۔ روزِ محشر کٔرۍزیوم غم گُسٲری۔ چھُس پیاران عالمس چھم انتظٲری۔ پیغمبرن سارنٕے چٲنی تاجدٲری۔ سارنٕے عالمن چھِ چٲنۍ رحمت جٲری۔ پیغمبرن سارنٕے چٲنی سردٲری۔ سارنٕے عالمن چھِ رحمت چٲنۍ جٲری۔ دۄہ راتھ ژے منٛگان چھے رستگٲری۔ چھُس پیاران عالمس چھم انتظٲری۔ پیغمبرن سارنٕے چٲنۍ سردٲری۔ سارنٕے عالمن چھِ رحمت چٲنۍ جٲری۔ دۄہ راتھ ژے منٛگان چھے رستگٲری۔ چھُس پیاران عالمس چھم انتظٲری۔ واہ واہ، واہ واہ۔ فضل کرتم تُلہٕ کۭژاہ خٲری۔ فضل کرتم۔ فضل کرتم تُلہٕ کۭژاہ خٲری۔ غزل پرہٲیِتھ ژلہم دِل بٮ۪مٲری۔ فضل کرتم تُلہٕ کۭژاہ خٲری۔ غزل پرہٲیِتھ ژلہم دِل بٮ۪مٲری۔ گدا سُہ چے چون کاستم لاچٲری۔ گدا سُہ چونُے کاستم لاچٲری۔ گدا سُہ چون کاس لاچٲری۔ چھُس پیاران عالمس چھم انتظٲری۔ مَس چے لولُک تے چھَس دمدٲری۔ بنہِ عاشق تہٕ کرِ وفادٲری۔ مَس چے لولُک تے چھَس دمدٲری۔ بنہِ سُے عاشق تہٕ کرِ وفادٲری۔ أسۍ چھِ غمزدہ، اَسہِ بوٗزتو زٲری۔ چھُس پیاران عالمس چھم انتظٲری۔ أسۍ چھِ غمزدہ، بوٗزتو زٲری۔ چھُس پیاران عالمس چھم انتظٲری۔ زٲری۔ مۄختَے چھُ۔ گُزران دۄہ راتھ کران انکسٲری، تھٲوتو منظوٗر چھو تاجدٲری۔ گُزران دۄہ راتھ کران انکسٲری، تھٲوتو منظوٗر چھو تاجدٲری۔ شاہ اعجاز لوٗس وۄنۍ ژے پرٛٲرۍ پرٛٲری۔ شاہ اعجاز لوٗس وۄنۍ ژے پرٛٲرۍ پرٛٲری۔ چھُس پیاران عالمس۔ مۄختہٕ چٲنۍ لب چھِ نوٗرِ رۄخسٲری۔ چھُس پیاران عالمس چھم انتظٲری۔ سروندے پادن کٔرۍتوم بیدٲری۔ چھُس پیاران عالمس۔ جزاک اللہ۔ واریاہ، واریاہ۔